تراویح ہٕنٛدِ حوالہٕ کرٕ بہٕ دوٚیِم کتھ عرض کہِ چوٗنٛکہِ أسۍ چھِ زٕ رکٲژ پران تراویح، سلام پھِران گٔے کھڑا، ژور رکٲژ پران تراویح، پتہٕ پران بیٚیہِ زٕ رکٲژ، پران تراویح ہٕنٛز تسبیح، تراویح ہٕنٛز تسبیح۔ کُنہِ جایہِ چھُ زیوٗٹھ پران، کُنہِ جایہِ چھُ ژھوٚٹ پران۔ تراویح ہٕنٛز یہِ تسبیح پرُن چھُ بہتر، لٲزم اور ضروٗری چھُنہٕ کینٛہہ۔ اگر اتھ دوران کانٛہہ خاموش بیٚہہِ، جائز ہے۔ اتھ دوران کانٛہہ ترٛیٚیِم کلمہٕ پرِ، دۄیہِ پھِرِ، ترٛیٚیہِ پھِرِ، جائز ہے۔ اگر اتھ دوران کانٛہہ درود شریفٕچ تسبیح پرِ، جائز ہے۔ اتھ دوران چھُ سون بچہٕ حافظ قرآن اتھ دوران وٕچھان، مےٚ کیٛاہ چھُ بیٚیہِ دۄن رکٲژن منٛز پرُن، سُہ چھُ تٔمِس تلاوت کران۔ مگر تیٖژ زیٖٹھ تسبیح پرٕنۍ، دوٚیمہِ دۄہ ریٚشہٕ کاکن ہا پٔر زیٖٹھ تسبیح۔ راتھ ہا لجے اسہِ 1 گنٹہٕ تہٕ 20 منٹ، آز ہا لٔگۍ اسہِ 1 گنٹہٕ تہٕ 50 منٹ۔ یہِ کوٚت آو یہِ ریٚشہٕ کاک؟ چوٗنٛکہِ سون یُس یہِ طبعی طور پر چھُ، اَسہِ چھُ باسان ماہِ مُبارکہٕ چھُ یہِ تراویح ذرا گوٚب گوٚب۔ عام لوٗکن ہٕنٛز رعایت کرٕنۍ چھُ واریاہ ضروٗری۔ یِہوٚے وجہ چھُ کہِ اِمامس سپدیو حُکم، ییٚمہِ وقتہٕ اِمام تۄہہِ منٛز کانٛہہ تہِ آسہِ نماز پران، سُہ پرنایہِ ہلکہٕ پھُلکہٕ نماز، یتھ منٛز چھُ آسان کینٛہہ ضروٗرت مند، یتھ منٛز چھُ آسان کینٛہہ ضعیف، یتھ منٛز چھُ آسان کانٛہہ حاجت مند حض۔ عام حالاتن منٛز چھُ ہلکہٕ پھُلکہٕ نماز پرٕنۍ۔ ہلکہٕ پھُلکہٕ نمازِ ہُنٛد مطلب گوٚو، اللہ اکبر، سبحان ربی العظیم، سمع اللہ لمن حمدہ، اللہ اکبر۔ یہ ہلکی پھلکی نماز نہیں ہے۔ سورہ پرِ نہٕ زیادٕ طویل کینٛہہ۔ رکوعس منٛز پرِ تسبیح بس ترٛیٚیہِ پھِرِ، سجدس منٛز پرِ تسبیح ترٛیٚیہِ پھِرِ، اتحیات پرِ، درود ابراہیم پرِ، اکھ دعا پرِ، دٔچھُن کھووُر سلام۔ یہِ گوٚو ہلکہٕ پھُلکہٕ نماز پرُن۔ یہِ نہٕ کہِ دے دما دم یِتھ پٲٹھۍ، وہ ہلکی پھلکی نماز نہیں، وہ تو نماز کی توہین ہے۔ رکوع ییٚمہِ وقتہٕ انسان چھُ کران، سُہ چھُ ونان زیوِ سۭتۍ، سبحان ربی العظیم۔ پاک چھُ پروردگار تمام عٲبو نِش، تمام خامیو نِش، تمام عاجزی نِش، تمام بے بسی نِش، شریٖک آسنہٕ نِش۔ میون پالن ہار کوتاہ عظمت وول چھُ۔ مگر أسۍ کِتھ پٲٹھۍ چھِ پران؟ یہِ چھُ اتھ کِس عظمتس خلاف۔ سبحان ربی الاعلیٰ، امیُک مفہوم تہِ چھُ قریب قریب یِہوٚے۔ لہذا ترٛیٚیہِ پھِرِ تسبیح پرٕنۍ، ترٛیٚیہِ پھِرِ رکوع پرُن، رکوعس منٛز تہٕ سجدس۔ البتہ اکھ رعایت چھُ، تراویح منٛز اتحیات پوٚر اسہِ، درود پوٚر اسہِ، اگر دٔچھُن کھووُر سلام پھِرِ، تاکہِ رعایت ہِش گژھِ، دعا کرِ ترک، پزِ نہٕ دعا ترک کرُن کینٛہہ، تہٕ گُنجائش ہے۔ یِتھے پٲٹھۍ ژور رکٲژ تراویح پرنہٕ پتہٕ اگر ہلکہٕ تسبیح آسہِ، ہلکہٕ تسبیح آسہِ، تو اس کی گنجائش ہے۔ لوٗکن ہٕنٛدِ خٲطرٕ چھِ رعایت تھاوٕنۍ۔ اور دعوت و تبلیغُک اصوٗل چھُ ییٚمہِ حدیث پاک سۭتۍ، یسرا ولا تعسرا۔ لوٗکن کٔرِو دیٖن اور دعوت کہِ حوالہٕ نرمی ہُنٛد معاملہٕ۔ لوٗکن سۭتۍ ٲسۍزیو نرمی ہُنٛد معاملہٕ کران۔ یسرا ولا تعسرا، سختی ہُنٛد معاملہٕ نہٕ کینٛہہ۔ بشرا ولا تبشرا، فضٲیِل ؤنۍ ؤنۍ دِیِو یِمن اعمالن ہٕنٛز بۄچھِ، مسٲیِل ؤنۍ ؤنۍ کٔرِو اعمالن ہُنٛد رُخ صحیح۔ یہِ چھُ دعوتی زبانٕے اور احادیث شریفہ سے ثابت ہے۔ عام طور پر چھُ امام صٲبس تہِ، حٲفظ صٲبس تہِ عام لوٗکن ہٕنٛز رعایت کرٕنۍ۔ یِتھے پٲٹھۍ یِم ژور رکٲژ پرنہٕ پتہٕ زیٖٹھ تسبیح چھِ پران، تِمن پزِ اتھ متعلق سونٛچُن، سرُن تہٕ سمجھُن۔